تُہُنٛد سوال چھُ وۄنۍ مِمبرس پٮ۪ٹھ نسا گوٚژھ نہٕ نوٹِن کھالنہٕ چاہے کیٚنٛہہ گوٚژھ نہٕ یُن کھالنہٕ یا کھولمُت چھُنہٕ اَمہِ برونٛہہ. السلام علیکم ورحمۃ اللہ وبرکاتہ. دوستو راتہٕ پٮ۪ٹھ چھُ سوشل میٖڈیاہس پٮ۪ٹھ اکھ ویٖڈیو وایرل یتھ منٛز زن اکھ مولانا چھُ ممبر پاکس پٮ۪ٹھ نوٚٹ کھاران. واریاہو مولاناو چھِ اتھ پٮ۪ٹھ مذمت کٔرمٕژ کہِ یہِ چھِ غلط گژھان, أکِس ممبر پاکس پٮ۪ٹھ پزِ نہٕ یِم چیٖز کھارٕنۍ کینٛہہ. مگر أمۍ دیُت اتھ سوشل میٖڈیاہس پٮ۪ٹھ اکھ ویٖڈیو بیاکھ یتھ منٛز یہِ امِچ دٔلیٖل چھُ ونان. ؤلِو أسۍ بوزو سۄ دٔلیٖل کیاہ چھےٚ, چھا یہِ ٹھیٖک ونان کِنہٕ یہِ چھُ ونان غلط, مےٚ ؤنزیو کومینٹ سیکشنس منٛز. مےٚ چھُنہٕ کانٛہہ موٚکُر چیٖز پیش کوٚرمُت, مےٚ چھُ کوٚرمُت سۄ راب پیش یۄس بُزِتھ چھےٚ, یۄس پاکوِتھ چھےٚ, یۄس کونٛجہِ کٔڑِتھ چھےٚ تہٕ یۄس آواز دِوان چھےٚ. ییٚلہِ مےٚ یہِ پیش کوٚر, عوامَس ؤژھ کَتھ ہَٹہِ تِتھٕے پٲٹھۍ یِتھ پٲٹھۍ پھِریٖن ہَٹہِ وَسان. تہٕ لِہذا چھُس بہٕ ناظریٖنَن گُزٲرِش کَران کہِ اَسہِ دِژ نہٕ وۄپَر چیٖزٕچ مِثال کینٛہہ, مگر وۄنۍ ووٚن اَسہِ مِمبرَس, مِمبرِ رسوٗلَس. تُہُنٛد سوال چھُ وۄنۍ مِمبرَس پٮ۪ٹھ نَسا گوٚژھ نہٕ نوٹِن کھالنہٕ, چاہے کیٚنٛہہ گوٚژھ نہٕ یُن کھالنہٕ, یا کھولمُت چھُنہٕ اَمہِ برونٛہہ, کُنہِ جایہِ چھُنہٕ کھولمُت. بہٕ چھُس وَنان تہِ مےٚ کھول, کھولُم کیٛازِ؟ مےٚ کھول مِمبرِ رسوٗلَس پٮ۪ٹھ. تُہُنٛدِ وَننہٕ حِساب چھُ یہِ توہیٖن, مگر ہُما چھُ توہیٖن حُجرے مُبارکَس منٛز ڈول وایُن. ڈول چھنہٕ سٲنۍ خمبیٖر کینٛہہ, اِنسٲنی خمبیٖر چھنہٕ تَتھ منٛز کینٛہہ, مگر نٔٹِس منٛز چھےٚ. نٔٹِچ دٔلیٖل چھےٚ قُرآنِ مجیٖدَس منٛز, خلق نل اِنسان مِن سل سل. ڈول اَمہِ ڈولہِ چھِ دٔلیٖل چھنہٕ کِہیٖنۍ. مےٚ کھٲج آیے کٔریٖمٕچ دلالت, یَتھ آیے کٔریٖمَس منٛز نٔٹِچ دلالت چھےٚ. مےٚ کوٚر سُے پیش عوامَس مِثال سَمجاونہٕ خٲطرٕ. اَتھ منٛز چھُنہٕ باسان مےٚ, اَتھ منٛز چھُنہٕ کانٛہہ قصوٗرا گوٚمُت, کانٛہہ تیُتھ چھُنہٕ گوٚمُت. وۄنۍ دٔپِو تُہۍ مِمبرَس پٮ۪ٹھ کیٛازِ کھولُن کھولُن؟ مےٚ چھُنہٕ عوام أتی, میون عیال چھُ اَتٮ۪ن مسجِدِ منٛز, میون عیال چھُ اَکھ یُس اَتٮ۪ن اَن پَڑھ چھُ, یُس اَتٮ۪ن سادٕ چھُ, یُس اَتٮ۪ن چور چھُ یا پوٚرمُت چھُ کانٛہہ, جوان چھُ کانٛہہ, بٕڑٕ چھُ کانٛہہ, ہتوور چھُ کانٛہہ, یہِ چھُ میون عیال. اگر چھُ بہٕ تِمن نِش لۄکٹُے تہِ آسہٕ, تھوٚد وۄتھنہٕ کہِ حِسابہٕ, مِمبر رسوٗلَس پٮ۪ٹھ کھسنہٕ کہِ حِسابہٕ, اَتٮ۪ن کَتھٕ ژور کَرنہٕ کہِ حِسابہٕ چھِ تِم میٲنۍ, میون عیال چھُ سُے. لِہذا گوٚوُس بہٕ مجبوٗر اَتھ عیالَس برونٛہہ کَنہِ سۄ خمیٖر تَمہِ نَٹِچ شِناخت کَرنٕچ, ییٚمہِ نَٹِچ دٔلیٖل اَتھ آیے کٔرِمَس منٛز چھِ سورہ آرحمانَس منٛز.